السلام علیکم، welcome to Kashmiri cooking. آز چھِ ماہِ رمضانُک پٲنٛژِم دۄہ۔ اُمید چھم تۄہہِ آسنو یِم دۄہ واریاہ اَصٕل پٲٹھۍ درٛامٕتۍ تہٕ اَسہِ تہِ درٛاے واریاہ اَصٕل پٲٹھۍ۔ آز کَرو أسۍ ماہِ رمضانٕچ اَکھ ریسِپی شِیر، پالک پٔنیٖر، یعنی پالک تہٕ پٔنیٖر۔ اَتھ منٛز چھِ اَسہِ خاص زٕ چیٖز ضوٚرَتھ آسان، اَکھ پٔنیٖر یعنی ژامَن، بیٚیہِ پالک۔ گۄڈٕنٮ۪تھٕے نی مےٚ ژامَن أکِس کَرایہِ منٛز تہٕ اَتھ منٛز کَرون أسۍ یہِ ژامَن فرٛاے۔ أسۍ کَرون یہِ ہلکہٕ فرٛاے، زیادٕ ڈیٖپ فرٛاے گژھِ نہٕ ژامَن کَرٕنۍ کِہیٖنۍ، تاکہِ ژامَن گژھِ تھوڑا تھوڑا أنٛدرٕ باسٕنۍ تھوڑا نیٖج ہِش۔ ژامَن گٔے فرٛاے تہٕ وۄنۍ کَڑو أسۍ ژامَن ییٚمہِ کَرایہِ منٛز نٮ۪بَر۔ تہٕ اَمہِ پَتہٕ یِمو أسۍ پنٛنہِ پالکہِ پٮ۪ٹھ۔ اَسہِ نیوٗ گرم آب، اَتھ منٛز ترٛاوو أسۍ پالک، یَتھ پرٛوسٮ۪س چھِ وَنان بلانچِنٛگ۔ اَتھ منٛز چھِ أسۍ پالک ترٛاوان گرم آبَس منٛز، تَمہِ پَتہٕ چھِ أسۍ اِمیٖجیٹلی اَتھ کَڑان نٮ۪بَر تہٕ تَمہِ پَتہٕ ٹھنٛڈٕ آبَس منٛز چھَلان۔ اَمہِ وجہ سۭتۍ چھِ یہِ اَکھ نرم گژھان، صاف گژھان، بیٚیہِ چھِ اَمیُک کَلَر روزان گرٛیٖن۔ یہِ وٕچھِو پالکہِ کھٔژ گرٛکھ۔ تہٕ گرٛکھ کھٔسِتھ اَمہِ پَتہٕ کَرو أسۍ کٲم، أسۍ کَڑو پالک اَمہِ منٛز نٮ۪بَر۔ پالک کَڑون أسۍ ڈایریکٹ ٹھنٛڈٕ آبَس منٛز نٮ۪بَر، کیٛازِکہِ یہِ گرٛکھ کھٔسِتھ گژھِ یہِ ترٛاوٕنۍ ٹھنٛڈٕ آبَس منٛز، تاکہِ اَمیُک کَلَر گژھِ نہٕ بدل کِہیٖنۍ، اَتھ چھُ روزان گرٛیٖن کَلَر۔ یہِ وٕچھِو، یہِ نیوٗ مےٚ یَتھ آبَس منٛز پالک، یہِ چھُ ٹھنٛڈٕ آب واریاہ زیادٕ۔ وۄنۍ کَڑون أسۍ یہِ چیٖرِتھ اَمہِ منٛز نٮ۪بَر۔ یِتھ پٲٹھۍ کٔڑ مےٚ یہِ سٲرٕے پالک اَمہِ منٛز نٮ۪بَر۔ تہٕ وۄنۍ کَرو أسۍ کٲم، یُس پالک چھِ آسان، اَمِچ مین چیٖز چھِ آسان یَتھ تٔلیُن دیُن۔ یوٗتاہ پالکہِ اَصٕل تٔلیُن لَگہِ، تیوٗتاہ چھِ پالک واریاہ اَصٕل بَنان۔ گۄڈٕنٮ۪تھٕے نیوٗ مےٚ یہِ تیٖل، اَتھ منٛز ترٛاوٕ بہٕ کھڑا مصالہٕ، گۄڈٕنٮ۪تھ بٔڑ ٲل، سَبٕز ٲل، یِم باقی یِم تہِ کھڑا مصالہٕ چھِ، تِم ترٛٲے مےٚ اَتھ منٛز۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ لہسُن تہٕ أدرَک، یعنی رُہُن ترٛوو مےٚ اَتھ منٛز، بیٚیہِ ترٛوومَس أدرَک۔ اَمہِ پَتہٕ ترٛاوو أسۍ پالک اَتھ منٛز تہٕ کَرون پالک فرٛاے۔ پالکہِ ہُنٛد مین چیٖز چھُ آسان کہِ پالکہِ یوٗتاہ زیادٕ تٔلیُن لَگہِ، سُہ چھُ تیوٗتاہ اَصٕل بَنان۔ پالکہِ گژھِ واریاہ اَصٕل تٔلیُن دِنہٕ تہٕ تَمہِ وجہ سۭتۍ بَنہِ سٲنۍ پالک گژھِ واریاہ نرم آٹومیٹِکلی۔ تہٕ تَمہِ پَتہٕ ہیٚکہِ یہِ پالک واریاہ زیادٕ لۄکُٹ لۄکُٹ پیٖسَن منٛز گٔژھِتھ۔ اَتھ بَنہِ سُہ پیسٹ ہیوٗ تَلنہٕ سۭتۍ۔ یہِ وٕچھِو، أسۍ دِمو پنٛنہِ پالکہِ اَصٕل تٔلیُن۔ سۭتۍ سۭتۍ دِموس پھیُر تاکہِ یہِ لارِ نہٕ بۄنہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ ترٛاوو أسۍ پالکہِ منٛز نوٗن چمچہٕ اَکھ۔ نوٗن ترٛٲیِو تُہۍ پنٛنہِ ٹیسٹہٕ حِساب تہٕ اَمہِ سۭتۍ گژھِ پالک بیٚیہِ تھوڑا نرم۔ یہِ وٕچھِو پالک کۭژاہ نرم گٔے، یہِ چھِ باسان زَن چھِ یہِ پالک دَگنہٕ آمٕژ، مگر یہِ چھِ ییٖژاہ نرم گژھان تَلنہٕ سۭتۍ۔ یوٗتاہ پالکہِ اَصٕل تٔلیُن چھُ لَگان، تیوٗتاہ چھِ پالک واریاہ نرم گژھان۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ مصالہٕ۔ لیٚدرِ چمچہٕ ترٛوو مےٚ اَتھ، نوٗن چمچہٕ، سوری، مرژٕوانٛگَن چمچہٕ زٕ ترٛاووس منٛز۔ مرژٕوانٛگُن تہِ ترٛٲیِو تُہۍ پنٛنہِ ٹیسٹہٕ حِساب۔ بیٚیہِ ترٛاووس گرم مصالہٕ چمچہٕ اَکھ۔ تُہۍ ہیٚکِو گرم مصالہٕ سِکِپ تہِ کٔرِتھ، کیٛازِکہِ اَتھ چھِ اَسہِ آلریڈی کھڑا مصالہٕ گۄڈٕنٮ۪تھٕے ترٛٲومٕتۍ۔ تہٕ اَمہِ پَتہٕ دِموس تھوڑا پھیُر ہیوٗ۔ مصالہٕ گژھن نہٕ دَزٕنۍ کِہیٖنۍ، اَمہِ موٗجوٗب ترٛاوو أسۍ اَتھ منٛز کَمٲے آب قطرٕ منٛز یا آبہٕ اوٚڑ گِلاس ترٛاوو أسۍ اَتھ منٛز۔ یَتھ آب أڑِس گِلاسَس منٛز گژھِ یہِ مصالہٕ رَلُن اَتھ پالکہِ سۭتۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ ژامَن یُس تٔلِتھ ٲس تھٲومٕژ، یہِ ترٛاوو أسۍ اَتھ منٛز تہٕ رَلاوو۔ تہٕ بیٚیہِ ترٛاوو اَتھ آب تھوڑا، تاکہِ یہِ گژھِ پوٗرٕ اَصٕل پٲٹھۍ اَتھ منٛز تہٕ رَلہِ۔ تَمہِ پَتہٕ دِمو أسۍ اَتھ واریاہ زیادٕ گرٛٮ۪کہٕ، تاکہِ یُس ژامَن تہٕ یہِ پالک چھِ، یہِ رَلہِ پانہٕ ؤنۍ اَصٕل پٲٹھۍ، اَمِکۍ مصالہٕ اَژَن یِمَن منٛز۔ وۄنۍ دِمو أسۍ اَتھ پالکہِ واریاہ گرٛٮ۪کھ، یوٚتام اَتھ یہِ آب یُس چھِ، یہِ شرٛوپہِ سورُے، توٚتام دِمو أسۍ اَتھ گرٛٮ۪کہٕ۔ توٚتام چھِ اَتھ گرٛٮ۪کہٕ دِنۍ، یوٚتام یہِ یُس پالک آسہِ، یہِ ترٛایہِ تیٖل نٮ۪بَر۔ یہِ وٕچھِو، اَتھ لوٚگ پٮ۪ٹھٕ تیٖل کھَسنہِ ہیوٚر کُن، تَمیُک مطلب گوٚو سٲنۍ پالک گٔے تیار۔ یہِ وٕچھِو، سٲنۍ پٔنیٖر پالک گٔے تیار۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو میٛٲنۍ ریسِپی پَسنٛد آمٕژ۔ کمنٹ کٔرِو، پَنُن فیٖڈبیک کٔرِو شِیر، بیٚیہِ ؤنِو تۄہہِ کُس ریسِپی چھُو برٛونٛہہ کُن وٕچھِنۍ۔ اللہ حافظ۔